السلام علیکم بچو، ٹھیٖک چھِو؟ السلام علیکم سر۔ سر، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ وۄنۍ آوُکھ ژٕے یوت، باقٕے کَتہِ چھِ؟ سر، پکان آسن۔ تُہۍ کیٛاہ کران سر؟ بہٕ اوسُس خاندارنہِ کِس بناوان کافی۔ میٲنۍ چھِ نصیحت اکھ، یہِ نہٕ زانٛہہ زنان کرِ۔ یِم چھِ یورے وُمُر کران، خۄدایا رحم۔ بیٚیہِ وَنَے بیٛاکھ کَتھا اکھ، یِمَن خراب شُرٮ۪ن سۭتۍ مہ آس نہٕ پکان کینٛہہ۔ اگر ژٕ یِمَن سۭتۍ پکُن ترٛاوکھ نہٕ، ژٕ تھاوٕ بہٕ مارکہٕ سلام۔ بناو، بناو، یہِ کیٛاہ أنِم، أنِم۔ گژھِ یا؟ سر، کھنٛڈ کمٕے پہن اور لایٹ پہن۔ کافی بٮ۪مٲرۍ ژھٕنہِ یا میٲنۍ خۄدایَن، کافی نہ دوٚپمَے مارکس لگہِ نہٕ علاوٕ۔ سلام ابوٗ جی، السلام علیکم۔ ژےٚ کِس اوسُے نہٕ زٕہٕنۍ تہذیٖب، نہ اوسُے ژےٚ آن لاین تہذیٖب، نہ اوسُے ژےٚ آف لاین تہذیٖب۔ سر، سوری سر، غلطی گٔے۔ سر، باقٕے شُرۍ کَتہِ؟ أسۍ ٲسۍ 13 ہٕنٛدِ کلاس منٛز شُرۍ، تِم کَتہِ؟ باقٕے ٲسۍ کَمٕے کلاس دِوان۔ مےٚ چھِ بَنٲومٕتۍ زٕ بیچ، اَکھ گوٚو بیچ 1، تَتھ منٛز گٔے قٲبِل شُرۍ، بیٛاکھ گوٚو بیچ 2 یہِ اَکھ، اَتھ منٛز چھِ جیٖنیَس شُرۍ، بَس ترٛے۔ یِتھَے کٔنۍ بِہزیو، بہٕ یِمو گۄڈٕ خاندارنہِ کافی دِتھ۔ یَس سر۔ تُہۍ آیوٕ زٕے جانان، ترٛیٚیِم کَتہِ چھُو؟ ہِلہٕ کَتہِ؟ السلام علیکم شل، شل شٲلی چھِ ٹھیٖک؟ ہِلو، کَتہِ اوسُکھ ییٖتِس کالَس؟ شل، بہٕ اوسُس آوُل، ماجہِ ہِنٛزِ وارِ منٛز اوسُس آوُل۔ سر، مےٚ چھِ پَے، یہِ اوس گُلہٕ کاکنہِ گوٚمُت مٹر ژوٗرِ، أمۍ آسہٕ زہردار مٹر تَتہِ کھٮ۪مژٕ، پَتہٕ اوس یہِ لٲر ہیوٗ پیوٚمُت مٹر ریٚلہِ منٛزٕے۔ شل، یہِ چھُو اَپُز وَنان۔ صبر کٔرۍزیو اَکھ سیکنڈ، خاندارِنۍ چھِ بیٚیہِ آلو کران، بہٕ یِمہٕ جلدی۔ خبر شلَس چھا بانہٕ چھلٕنۍ کِنہٕ پَلو چھِ چھلٕنۍ، أمِس لَگہِ واریاہ ٹایم مےٚ باسان۔ مےٚ باسان، ییٖتِس کالَس گِنٛدو أسۍ TDM باج اَکھ۔ اَوا، مےٚ تہِ باسان ٹھیٖک گژھِ۔ تھٲو TDM گِنٛدناوَتھ وۄنۍ۔ اینجل زویا چھِ کۄس تام کران رِکویسٹ۔ وۄنۍ یہِ کُس؟ شل، مےٚ چھِ پَے یہِ کُس چھِ، یہِ چھِ جیملہ شل۔ السلام علیکم سر۔ سر، مےٚ گوٚو پننِس بیٹس تہِ آز کلاس مِس، آز دِمہٕ بہٕ ییٚتھۍ بیٹس سۭتۍ۔ جیملہ، ژےٚ کوٚرُتھ واریاہ اصل، کلاس گژھِ نہٕ مِس کرُن کینٛہہ۔ ژٕ ٲسۍ دۄہے دِوان اَسہِ سۭتۍ کلاس۔ اگر ژٕ میون مانکھ نا، یِمن سۭتۍ پرنہٕ کھۄتہٕ بہتر چھُ ژٕ مہٕ دِ کلاسٕے، تِکیازِ ژےٚ گژھی پنٕنۍ ہن تہِ مٔشِتھ، یۄس زن ژےٚ یاد آسی، سۄ تہِ گژھی ژےٚ مٔشِتھ۔ اکھ سیکنڈ کٔرۍزیو، خاندارنہِ چھِ بیٚیہِ کران آلو۔ جیملہ، وۄنۍ دِکھے تٔمِس ویٚچھِ ہُنٛد نمبر۔ ہَے، سۄ ژھٕنہِ تھۄکہٕ۔ وۄنۍ کیٛاہ، مول گژھی جنتس۔ ژےٚ وَنیوے مےٚ، یِمن سۭتۍ پرنہٕ کھۄتہٕ غنیٖمت چھُ کلاسٕے نہٕ دیُن۔ سر، یِم چھِ واریاہ خراب شُرۍ۔ تۄہہِ وَنیوٕ پوٚز، أمِس نِش اوس نہ پَرنُے غنیٖمت، سر۔ چلو، وۄنۍ گٔے مسخٔری واریاہ زیادٕ، چلو تیٚلہِ پَرو أسۍ۔ یَس سر۔ شل، مےٚ چھُ ڈاوُٹ اکھ، شل۔ نہ، وُنہِ نے مےٚ پرنووُے تہٕ ژےٚ کُس ڈاوُٹ گوٚوُے برونٛٹھٕے؟ بیٚیہِ ژےٚ چھُے ڈاوُٹ؟ مطلب، کُس ڈاوُٹ چھُے وَن؟ شل، تُہۍ کۄس کِتاب چھِو پرناوان؟ نو، تیٚلہِ کیٛاہ کرنہِ آوُکھ ژٕ، ییٚلہِ نہٕ ژےٚ پَے چھے بہٕ کۄس کِتاب چھُس پرناوان؟ ژےٚ چھے نا یہِ تہِ پَے بہٕ کۄس کِتاب چھُس پرناوان؟ تہٕ ژٕ کَرَتھ بہٕ دفعہ۔ ژےٚ ہاوٕ بہٕ صرف دربدری کران، نیر گوٚو دفعہ۔ چلو تیٚلہِ آز پرو أسۍ سٮ۪ل۔ وۄنۍ روٗدۍ تُہۍ زٕے جانور، بیٚیہِ چھِ وۄنۍ یہِ کوٗر تہِ، وۄنۍ پرو أسۍ، آز پرو أسۍ سٮ۪ل۔ تَلہٕ ژٕ وَن، سٮ۪ل کیٛاہ گٔے؟ سر، مےٚ چھِ تُہٕنٛز آواز یِوان۔ ہیلو سر، سر ہیلو۔ سر، مےٚ باسان یورٕ لوٚگ اِنکاوُنٹر کَتہِ تام نہ، اَسہِ گٔے مےٚ باسان یورٕ نیٹ ؤرکٕے۔ سٲنِس سایڈَس گٔے نیٹ ؤرکٕے سر۔ نو، أسۍ چھِ أکسٕے ڈِسٹرکَس منٛز بسان، کیُتھ نیٹ گوٚو بنٛد؟ ژےٚ کَپٲرۍ گٔیاوُے نیٹ بنٛد؟ یہِ چھُکھا ژھَل وَنان؟ وَن سیوٚد، سٮ۪ل کیٛاہ گٔے؟ سر، کۄس سٮ۪ل؟ ریڈیو سٮ۪ل ہا کِنہٕ ریموٹ سٮ۪ل؟ ہتو ریڈیو سٮ۪ل تہٕ ریموٹ سٮ۪ل گٔیو بیزار، یِمو اِنسانَن منٛز سٮ۪ل آسان تی وَن تی، تِم کیٛاہ گٔے؟ اِنسانَس تہِ چھِ سٮ۪ل آسان۔ سر، مےٚ آز گۄڈٕنِکہِ لَٹہِ بوٗز۔ اَکھ سیکنڈ، کُس تام نیوٗٹن چھُ کران رِکویسٹ۔ تھٔری کران گۄڈٕ أسۍ یِن۔ ژٕ آوکھو بیٚیہِ؟ چلو، وۄنۍ بیٚہمہٕ ژھۄپہٕ کٔرِتھ، چل۔ چل، وۄنۍ کَرٕ نہٕ بہٕ کَتھ کینٛہہ تہٕ تُہۍ پَرنٲیِو، بہٕ بیٚہمہٕ ژھۄپہٕ کٔرِتھ۔ جانہٕ مرگ کٔرِتھ اگر بیٚیہِ کینٛہہ ووٚنُتھ۔ ژھۄپہٕ کٔرِتھ بیٚیہِ تیٚلہِ ژھۄپہٕ کٔرِتھ۔ چلو، تُلِو پَرو تیٚلہِ أسۍ۔ یَس سر۔ تَلہ ہِلہ، تیٚلہِ وَن مےٚ ژٕے۔ کیمِسٹری ہُنٛد وَنے ژےٚ بہٕ سوال اَکھ۔ کاربن تہٕ ہایڈروجن کُس بانٛڈ چھُ پانہٕ ؤنۍ بَناوان؟ چل، مےٚ چھِ پَیی کُس بانٛڈ چھُ بَناوان کاربن تہٕ ہایڈروجن۔ نَبہٕ بانٛڈ چل۔ نَبہٕ بانٛڈ۔ تہٕ نَبہٕ بانٛڈ گوٚو یہِ بیزار۔ لانگ روٗٹس چھُ گٲڑۍ چلاوان۔ او، یہِ کُس ہیوٗ جانور؟ یہِ کٔمۍ لوگ؟ یہِ چھا ہِلہٕ؟ تھٲرِ کرٕ بہٕ بیٚیہِ دفعہ۔ او، تُہۍ چھِو صرف دربدری یوت کران، تۄہہِ چھُوا پرُن چھُوا کِنہٕ نہٕ؟ یَس سر۔ البرٹ اینسٹاین چھُ کُس تام کران رِکویسٹ۔ تھرِ یان وَن گۄڈٕ یہِ کُس چھُ۔ ہِلہٕ، ژٕ آوکھو بیٚیہِ؟ شل، وٕنکیٚس کَلہٕ نہٕ بہٕ شول ماجہِ ہِنٛزِ کینٛہہ۔ وٕنکیٚس کَلہٕ نہٕ بہٕ شول کینٛہہ۔ اگر بیٚیہِ کینٛہہ کوٚرُتھ، بس، بہٕ ژھٕنَتھ وٕنکیٚس دفعہ کٔرِتھ۔ بہٕ تھاوَتھ بلاک کٔرِتھ۔ کَروا تیٚلہِ سٹارٹ؟ یَس سر۔ چلو، تُلِو پَرو تیٚلہِ أسۍ۔ آوُس، آوُس۔ او، تھٲیِو آز گوٚو یوٚتُے۔ او، مےٚ حظ چھِ کٲم، خاندارنہِ چھِ آلو کران، مےٚ حظ چھِ کٲم۔ چلو سر، ٹھیٖک چھُ، کٔرِو تُہۍ گرٕچ کٲم، باقٕے بَنہِ ڈاکٹر تہٕ اِنجیٖنَر، یِم بَنو أسۍ۔ چلو سر، ٹھیٖک چھُ، اَوا، آز گوٚو یوٚتُے، باقٕے پَرو أسۍ پَگاہ۔